اسلام علیکم ناظرین، یِتھ پٲٹھۍ تۄہہِ سروین پتہ آسہِ کہِ سوشل میٖڈیاہَس پٮ۪ٹھ گٔیو أکِس لٔڑکی ہُنٛد ویٖڈیو واریاہ زیادٕ وایرَل، یِم لٔڑکی پَنُن مذہب بدلٲوِتھ أکِس بِہٲرۍ لٔڑکَس سۭتۍ خانٛدر کَریو۔ ناظرین، تٔتھی رِلیٹِڈ چھِ أکِس کٔشیٖرِ سانہِ بیٚنہِ ہٕنٛز وایرَل کال رِکاڈِنٛگ آمٕژ برونٛہہ کِنۍ۔ أسۍ بوزناوو تۄہہِ سُہ وایرَل کال رِکاڈِنٛگ اور تُہٕنٛز کیٛاہ راے آسہِ تَتھ بارَس منٛز، تُہۍ لیٖکھزیو پَنٕنۍ راے سٲنِس کوٚمِٹمٮ۪نٛٹ سٮ۪کشَنَس منٛز ضروٗر۔ بیٚیہِ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھُو تہٕ چَنل کٔرۍزیو سَبسکرٛایب تہٕ بیل نوٹفِکیشَن کٔرۍزیو آلَس پٮ۪ٹھ سِلیکٹ، تاکہِ اِن وٲلۍ نٔے اَپڈیٹ سانہِ کٔشیٖر رِلیٹِڈ واتَن سروین برونٛہہ تۄہہِ تام۔ ناظرین، گۄڈٕ بوٗزِو تُہۍ یہِ کال رِکاڈِنٛگ تہٕ پَتہٕ کَرو أسۍ تۄہہِ سۭتۍ مٔزیٖد کَتھ۔ ناظرین، تُہٕنٛز کیٛاہ راے چھِ أمِس بیٚنہِ ہِنٛدۍ اَتھ کار رِکاڈِنٛگ مُتعلِق؟ تُہۍ ؤنۍزیو پَنٕنۍ راے سٲنِس کوٚمِٹمٮ۪نٛٹ سٮ۪کشَنَس منٛز ضروٗر۔ باقٕے أسۍ سَمکھو تۄہہِ بیٚیہِ أکِس نٔیِس ویٖڈیوَس منٛز۔ توٚتانۍ خٲطرٕ اللہ حافِظ۔